وحدہ لا شریک سمجھُن، نہ تٔمِس عبادتس منٛز کانٛہہ شریٖک ٹھہراوُن اور نہ تٔمِس ذاتس منٛز کانٛہہ شریٖک ٹھہراوُن۔ تہٕ بہرحال، یہِ چھُ حق پروردگار سُنٛد۔ ییٚلہِ انسان اللہ حق ادا کرِ، فرموس، پتہٕ چھِس بنٛدٕ سٕنٛدۍ حقوٗق پروردگارس۔ بنٛدٕ سُنٛد حق کیٛاہ چھُ رۄبس؟ أمِس انسانس یُس تٔمۍ سٕنٛز عبادت تہٕ بندگی کرِ، تٔمِس کانٛہہ شریٖک ٹھہرایہِ نہٕ کینٛہہ، تٔمِس کرِ سربلندی عطا، تٔمِس کرِ سکوٗنٕچ زندگی عطا۔ یہِ ونان دُنیہٕچ باغ ڈور کرِ پتہٕ تَمہِ ساتہٕ انسانیتس عطا، اگر تِم رۄب سُنٛد حق ادا کرِ۔ آز اگر أسۍ نگاہ دوڑاوو، تمام دُنیاہس منٛز چھِ مسلمان اور پوٗرٕ عالم اسلام کِس تنزلی ہُنٛد شکار۔ پوٗرٕ عالمس منٛز ہر جایہِ چھِ مسلمان تنزلی ہٕنٛدۍ شکار۔ وجہ کیٛاہ چھُ؟ وۄنۍ دٔپِو تُہۍ، فلٲنی یہوٗد و نصارہ گٔے غٲلب، فلٲنی طبقہٕ گوٚو غٲلب، تِمن میلے دولت، تِمن میلے ٹیکنالوجی، تِمن میلے فلٲنی چیٖز۔ یِم چیٖز چھِنہٕ اللہ تعالیٰ ہس نزدیٖک کٕہٕنۍ تہِ وقعت تھاوان۔ یِمن چھُنہٕ کٕہٕنۍ تہِ ویلیو۔ تتہِ پروردگار ییٚلہِ کُنہِ قوم کہِ عروجُک فٲصلہٕ کران، سُہ چھُنہٕ ٹیکنالوجی ذٔریعہٕ گژھان کینٛہہ، سُہ چھُنہٕ کُنہِ اسبابو ذٔریعہٕ گژھان کینٛہہ۔ اور ییٚلہِ اللہ تعالیٰ کُنہِ قومس تنزلی ہُنٛد شکار کران، تتہِ تہِ چھُنہٕ تِمن یِوان وٕچھنہٕ کینٛہہ، یِمن چھُنہٕ اسبابٕے، یِمن روٗد نہٕ مال و دولتٕے، یِمن روٗد نہٕ فلٲنی چیٖز کینٛہہ۔ اللہ تعالیٰ چھُ کُنہِ قومس عروج تہٕ بلندی عطا کران اور کُنہِ قومس تنزلی ہُنٛد شکار کران اعمالو سبب۔ ییٚمہِ ساتہٕ مسلمان اعمال وٲلۍ آسن، اطاعت و فرمانبردار وٲلۍ آسن، أتھۍ نتیٖجس پٮ۪ٹھ چھُ اللہ تعالیٰ قومس بلندی عطا کران۔ اور اگر مسلمانن اعمال روزن نہٕ کینٛہہ، مسلمان خدایہِ سٕنٛز فرمانبردٲری کرن نہٕ کینٛہہ اور دیٖنٕکۍ اطاعت شعار بٔنِتھ روزن نہٕ کینٛہہ، امی سبب چھُ قوم یِوان تنزلی ہُنٛد شکار کرنہٕ۔ تتہِ چھُ نہ مال ویلیو تھاوان، نہ ٹیکنالوجی کانٛہہ ویلیو تھاوان، نہ کثرت کانٛہہ ویلیو تھاوان۔ اگر أسۍ صحابہ کرامن ہٕنٛدِس دورس کُن نگاہ دوڑاوو، تتہِ نہ اوس مال، نہ ٲس دولت، نہ ٲسۍ اسباب، نہ ٲس بلڈنگ اور نہ ٲس کانٛہہ ٹیکنالوجی اور نہ ٲسۍ کثرت سان افراد موجود۔ بدر چھُ گواہ، بدرس منٛز کۭتیاہ افراد چھِ آسان؟ کٔژ تامتھ ہتھ چھِ یورٕ آسان۔ تعداد چھِ 313 اور مقابلس منٛز چھُ واریاہ زیادٕ آسان۔ احدس منٛز تہِ چھِنہٕ خاص کانٛہہ تعدادا کینٛہہ، حنینس منٛز چھِنہٕ خاص کانٛہہ تعدادا کینٛہہ۔ وجہ کیٛاہ اوس؟ اللہ تعالیٰ ہن یُس تتھ دورس منٛز غلبہٕ مسلمانن عطا کوٚر، سُہ اوس محض تِمن ٲس اطاعت و فرمانبردٲری زندگی منٛز۔ تِم ٲسۍ مطیع و فرمانبردار، اور یِہوٚے فرمانبردٲری رٲو مسلمانن۔ أسۍ چھِنہٕ رۄب سُنٛد اطاعت شعار کینٛہہ، أسۍ چھِنہٕ پننِس نبی سٕنٛدۍ تہٕ ییٚمہِ ملتٕکۍ تہٕ ییٚمہِ اسلامٕکۍ وفادار کینٛہہ، اور أتھۍ پٮ۪ٹھ چھُ اللہ تعالیٰ تنزلی ہُنٛد فٲصلہٕ کران۔ یِم چھِ قرآنِ پاک چٮ۪ن واریاہن آیاتن منٛز یِم مضامین۔ تہٕ بہرحال عرض چھُ مےٚ کرُن کہِ اَسہِ چھُ گۄڈٕنٮ۪تھ حق پروردگار سُنٛد اکھ سُہ وحدہ لا شریک سمجھُن اور بیٚیہِ نہٕ تٔمِس عبادتس منٛز تہِ کانٛہہ شریک ٹھہراوُن کینٛہہ۔ عبادت تہِ تٔمۍ سٕنٛزٕے اور سُے چھُ ییٚمہِ کائناتُک خالق تہٕ مالک تہِ سمجھُن۔ البتہ سٲنۍ کٔشیٖر، بلکہِ پوٗرٕ عالم اسلام کینٛہہ، سورُے دُنیا آز چھُ آمُت سُہ أکِس خطرناک زدس منٛز۔ سُہ گوٚو کہِ آز چھُ پوٗرٕ عالمس منٛز ایتھیزم پھٔہلان اور کثرت سان چھُ یہِ امِچ تعداد بڑان آز۔ یہِ اوس بہرحال کینٛژن خاص ممالکن منٛز یِم ایتھسٹ لبنہٕ یِوان، یِم ملحد لبنہٕ یِوان۔ البتہ وٕنکیٚس چھُ ہر مذہب امیُک شکار گوٚمُت۔ سُہ سکھزم کیٛاہ گوٚو، سُہ ہندوازم کیٛاہ گوٚو، کرسچینٹی کیٛاہ گٔے، تمام مذاہب چھِ وٕنکیٚس امہِ ایتھزمٕکۍ شکار سپدیمٕتۍ۔ بلکہِ اگر تُہۍ تھوڑا بہت پران ٲسِو، تیٚلہِ آسہِ تۄہہِ معلوٗم کہِ دُنیاہَس منٛز چھِ واریاہ کینٛہہ مذاہب یِم بالکل ختم گٔے، کٔمۍ نی کٔرِتھ ختم، تِہِنٛدۍ پیروکار، تَمہِ مذہبٕکۍ مانن وٲلۍ بنے سٲری ایتھسٹ۔ تِمن مذہبن ہُنٛد نیب و نشان روٗد نہٕ کینٛہہ۔ تہٕ آز چھُ ہر مذہب پریشان، آز چھُ ہندوازم پریشان، آز چھُ کرسچینٹی پریشان۔ وجہ کیٛاہ؟ تِم تِہِنٛدۍ مانن وٲلۍ چھِ آز ملحد بنان، اور آز چھُ امیُک شکار امت مسلمہ تہِ۔ خصوصاً سٲنۍ کٔشیٖر تہِ چھِ اَمِچ شکار لٔجمٕژ گژھنہِ۔ تہٕ بہرحال تُہۍ چھِو حالات زانان، سکوٗلن کالجن منٛز چھِو تُہۍ بہرحال گژھان وۄتھان بیٚہان، تۄہہِ آسن حالات کٔشیٖرِ ہِنٛدۍ میانہِ کھۄتہٕ زیادٕ معلوٗم کہِ سانہِ کٔشیٖرِ منٛز تہِ چھِ یہِ گندگی ژامٕژ۔ صحیح چھا کِنہٕ غلط چھُ؟ آز چھُ واریاہ یِم دعویٰ کران کہِ نعوذ باللہ من ذالک، یتھ خۄدا، یتھ کائناتس چھُنہٕ کانٛہہ پالن ہار کینٛہہ۔ یہِ کائنات چھِ آز خۄد وجوٗدس منٛز آمٕژ۔ تہٕ بہرحال اَمِکۍ اسباب کیٛاہ چھِ، تِم کرٕ بہٕ بعد میں عرض۔ البتہ یِم طلبہ چھِ کینٛہہ بِہِتھ، یِم تھاوَن کینٛہہ اہم چیٖز یاد۔ تِہُنٛد دعویٰ چھُ کہِ یہِ سورُے کائنات چھُ آز خۄد وجوٗدس منٛز آمُت۔ یہِ کائنات چھُنہٕ کٲنٛسہِ پٲدٕ کوٚرمُت کینٛہہ، یہِ بنیو پانے، سورُے نظام چلیو پانے۔ یا بعض چھِ ونان سُہ بِگ بینگ تھیوری یۄس چھِ، کہِ یہِ ہسا گوٚو اکھ دھماکہٕ اکھ، اور پتہٕ گوٚو آسمان بُلند، زٔمیٖن آیہِ بِچھاونہٕ، پہاڑ آیہِ سجاونہٕ، اور سمندر گٔے رواں تہٕ دواں۔ یعنی اکھ یہِ منظم نظام گوٚو کھڑا کمہِ ذٔریعہٕ؟ اکہِ دھماکہٕ ذٔریعہٕ۔ یا بنیو خود۔ اللہ تعالیٰ چھُ یِمن دۄشوٕنی چیٖزن توڑ کران قرآنِ پاکس منٛز بیان۔ سورہ طٰہٰ کھوٗلِو تُہۍ، اللہ تعالیٰ فرماوان، "أم خلقوا من غير شيء"، کیٛاہ انسانو، تُہۍ بنیوا بغیر شے؟ تُہۍ چھِو نہٕ کٲنٛسی پٲدٕ کٔرمٕتۍ۔ "أم هم الخالقون"، کِنہٕ تُہۍ چھِو خود پننِس ذاتس پٲدٕ کرن وٲلۍ؟ تُہۍ چھِوا پانے پنُن یہِ ذات پٲدٕ کٔرمٕژ، کِنہٕ تُہۍ چھِو کانٛہہ پٲدٕ کرن وول؟ کِنہٕ بغیر شے گٔیوٕ تُہۍ پٲدٕ؟ تہٕ یِمن تہِ اگر سوال کرو أزکٮ۪ن مُلحدن، ہے، کٔمۍ سا بنوو یہِ آسمان و زٔمیٖن؟ تِم کیٛاہ ونن واپس؟ یہِ چھُنہٕ کٲنٛسی بنوومُت۔ آسمان تہِ بنوو نہٕ کٲنٛسی، زٔمیٖن تہِ بنوو نہٕ کٲنٛسی، انسان تہِ بنوو نہٕ کٲنٛسی، چرندٕ پرندٕ بنٲے نہٕ کٲنٛسی۔ یعنی سورُے کائنات از خود وجوٗدس منٛز، یتھ کائناتس چھُنہٕ کانٛہہ بناون وول۔ أمۍ سٕے مُلحدس تہٕ ایتھسٹس کٔرِو سوال، یۄس ژےٚ یہِ گٔرۍ لگٲیِتھ چھے، وَن سا مُلحد صٲبا، یہِ کٔمۍ چھِ بنٲومٕژ؟ تہٕ نظرا لگایہِ گرِ، دَپٮ۪کھ، یہِ چھُ میڈ اِن جاپان لیکھِتھ، یَتھ چھُ میڈ اِن انڈیا لیکھِتھ، یَتھ چھُ میڈ اِن چاینا لیکھِتھ، یَتھ چھُ فلٲنی مُلکُک ناو لیکھِتھ، یہِ حظ چھِ جاپان والیو بنٲومٕژ، یہِ چھُ فلٲنی انڈیا والیو بنٲومٕژ، یہِ چھُ فلٲنی کمپنی بنٲومٕژ۔ وَنیا کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ وَنہِ یہِ بنے خود؟ کر تُہۍ چھِو میٲنۍ کتھ سمجھان؟ اگر دپس، یۄس پِک لگٲیِتھ چھے ژےٚ، یہِ پِک کٔمۍ بنوو؟ دپہِ، یہِ حظ بنوو کمپنی والیو۔ اچھا، یُس یہِ ٹاے واے وغیرہ نٲلۍ چھے، یہِ کُس سوٗٹ بوٗٹ چھُے نٲلۍ لگٲیِتھ ژےٚ، یہِ کٔمۍ بنوو؟ یہِ حظ بنوو بوٗٹ کمپنی والیو۔ اور یہِ کپُر بنوو فلٲنی جایہِ چھِ لُدھیانس منٛز اکھ مِل اکھ کپرٕچ، تہٕ تِمو بنوو تتہِ یہِ کپُر اور سُہ صٲبن سُو، تہٕ پتہٕ لوگ مےٚ یہِ کوٹ پٹلوٗن۔ یی ونن نا؟ اچھا، یہِ عینک چھے لگٲیِتھ، تہٕ مُلحد صٲب، وَن سا لگا، یہِ کٔمۍ بنوو؟ دَپہِ، یہِ چھِ بنٲومٕژ کمپنی والیو، یَتھ وٕچھٕ بہٕ ناو یا بہٕ کَرٕ تحقیٖق، یہِ کٔمۍ کمپنی بنٲو، بہٕ کَرَے معلوٗم۔ اچھا، ژےٚ چھُے باتھ روٗم گرِ بنٲیِتھ، یہِ چھُنہٕ زیادٕ بوٚڑ کینٛہہ، یہِ کٔمو بنوو؟ دَپان، یہِ بنوو دٔسِلو تہٕ چھانو۔ مکان کٔمۍ بنوو؟ دٔسِلو تہٕ چھانو۔ کمپلیکس کٔمۍ بنوو؟ دٔسِلو تہٕ چھانو۔ مسجد پاک کٔمۍ بنوو؟ یہِ بنوو انجینئرن دیُت نقشہٕ اور تعمیٖر کوٚر پتہٕ فلٲنی فلٲنی صٲبن۔ یعنی گٔرۍ بنوو جاپان والیو، موبایل بنوو چاینا والیو، ایروپلین بنوو فلٲنی فلٲنی صٲبن، اور مکان بنوو فلٲنی صٲبن، فلٲنی چیٖز بنوو فلٲنی صٲبن، پِک تہٕ ٹوٗپۍ تہٕ عینک بنوو کٕمو؟ کمپنی والیو۔ أمۍ سٕے کٔرتو سوال، کیٛاہ عجیٖب داستان چھُ بیان کران۔ چشمہٕ بنوو کمپنی والیو تہٕ أچھ بنے پانے۔ گٔرۍ بنوو کمپنی والیو، جاپان والیو، یتھ نرِ گٔرۍ لٲجِن سۄ بنے پانے۔ سوٗٹ تہٕ بوٗٹ بنوو کمپنی والیو، یتھ بدنس یہِ سوٗٹ تہٕ بوٗٹ لوگُن سُہ بدن بنیو۔ مکان بنیو دٔسِلو تہٕ چھانو، مکیٖن بنیو پانے۔ کۭژاہ حماقت چھِ۔ یہِ دلیٖل وسہِ ہٹہِ بۄن کٲنٛسہِ۔ اکھ جٲہِل انسان، اکھ ان پڑھ انسان تہِ کرِ نہٕ یہِ حماقت قبوٗل کینٛہہ۔ دپہِ، کِتھ پٲٹھۍ چھِو تُہۍ یہِ احمقانہ کلام کران؟ کیٛاہ مکان بنایا دٔسِل، آسمان بنہِ پانے؟ کیٛاہ گٔرۍ بنایہِ نا فلٲنی کمپنی وٲلۍ تہٕ انسان سٕنٛز نٔر بنہِ پانے؟ یہِ چھا مُمکِن؟ یُس عظیٖم شاہکار گژھِ پانے تیار اور یہِ لۄکُٹ مۄکُٹ چیٖز بنہِ نہٕ پانے کینٛہہ۔ ہر چیٖزس چھُ کانٛہہ نتہٕ کانٛہہ موٗجِد آسان۔ رب فرمان، "أم خلقوا من غير شيء"۔ اے میانیو بندو، کیٛاہ بغیر شے گٔیوا پٲدٕ تُہۍ؟ کیٛاہ کٲنٛسی بنٲیوٕ نہ تُہۍ؟ چھِنہ ونان، دپان، یہِ بنوو نہٕ کٲنٛسی یہِ آسمان و زٔمیٖن۔ یہِ چھا مُمکِن اکھ لا شے چھِ، سُہ دی کُنہِ شے وجوٗد؟ اکھ چیٖز چھُیی نہٕ، سُہ کتہِ دی وجوٗد؟ یُس چیٖز خۄد چھُیی نہٕ، سُہ کیٛاہ بنایہِ؟ خبر تُہۍ چھِو میٲنۍ کتھ سمجھان؟ تُہۍ دِیِو ذرا تھوڑا جواب مےٚ، بہٕ سمجھٕ نہ تُہۍ چھِو کانٛہہ، مختصر وقت چھُ جمعہ دۄہ آسان، بہرحال کانٛہہ تفصیٖلی کتھ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ بہٕ اوسُس عرض کران، یُس چیٖز خۄد چھُیی نہٕ، سُہ کیٛاہ بنایہِ؟ کِہیٖنۍ نہٕ۔ اگر دٔسِل صٲب آسی نہٕ، مسجد بنیا؟ کمپنی وٲلۍ آسنٕے نہٕ، گٔرۍ بنیا؟ چاینا وٲلۍ آسنٕے نہٕ تہٕ موبایل بنہِ ہا؟ یعنی بہٕ چھُس مثال اکھ عرض کران، یُس چیٖز خۄد چھُیی نہٕ، تہٕ پانے ؤنۍتو کۭژ حماقت چھِ، یہِ آسمان بنوو نہٕ کٲنٛسی، یہِ زٔمیٖن بنوو نہٕ کٲنٛسی۔ رب فرمان، "أم خلقوا من غير شيء"، کیٛاہ بغیر شے بنیوکھا ژٕ؟ کیٛاہ بغیر شے گوکھا پٲدٕ؟ ژےٚ چھُے نا کٕہٕنۍ پٲدٕ کرن وول؟ یہِ چھُ بالکل عقلن تہِ محال تہٕ نقلن تہِ محال کہِ اکھ چیٖز یُس چھُیی نہٕ، یتھ چیٖزس نہٕ خۄد وجوٗدٕے، سُہ کِتھ پٲٹھۍ ہیٚکہِ بیٛاکھ چیٖز بنٲیِتھ؟ Nothing creating something. یہِ چھا عقل مندی کِنہٕ یہِ چھِ حماقت؟ یہِ چھِ پرلے درجے کی حماقت۔ کانٛہہ دُنیہُک احمق انسان تہِ پاگل ییٚمِس آسہِ دٮ۪ماغ گوٚمُت، سُہ تہِ مانہِ نہٕ یہِ فلسفہٕ کینٛہہ۔ یُس چیٖز خۄد چھُیی نہٕ، سُہ کِتھ پٲٹھۍ دی بیٚیِس چیٖزس وجوٗد؟ اس لیے آسمان و زمین چھُنہٕ خۄد وجوٗدس منٛز آمُت کینٛہہ۔ اور اکھ دماغ گوٚو دوٚیِم دٔلیٖل یِہٕنٛز، دماغ ذٔریعہٕ آو وجوٗدس منٛز۔ أسۍ چھِ ونان، أسۍ کٔشیٖرِ والٮ۪و چھُ دماغٕے یوت وٕچھُن پوٗرٕ زندگی۔ وٕچھ نا، اَسہِ کیٛاہ وٕچھ دماغس سِوٲے بیٚیہِ؟ ییٚتہِ کُس نظامہ گوٚو دماغو سۭتۍ کھڑا؟ امریکہ والیو کریاو حملہٕ ہیروشیما تہٕ ناگاساکی والٮ۪ن۔ تتہِ کُس منظم نظام گوٚو کھڑا؟ تتہِ نظام بنیومُت بگڑیو۔ گوٚو نا، درہم برہم گوٚو سورُے نظام۔ اور یِمو سکوٗل والیو چھُ پوٚرمُت کہِ کۭتِس ٹایمس بہرحال کۄس تبٲہی مچے تتہِ، انسان ٲسۍ نہٕ سیوٚد زٮ۪وان کینٛہہ۔ بہرحال کمہِ پریشٲنی ہٕنٛدۍ شکار گٔے تِم؟ یعنی اکھ بنیومُت نظام بگڑیو کمہِ ذٔریعہٕ؟ دماغ ذٔریعہٕ۔ اسہِ کٔشیٖرِ والیو تہِ وٕچھ واریاہ، مگر کانٛہہ عجوٗبہ وٕچھ نہٕ کھڑا گژھان کینٛہہ، کانٛہہ منظم نظام گوٚو نہٕ کھڑا کینٛہہ۔ زٕ گاڑِ تیز رفتار آسن تِم، تِم ٹکرن پانہٕ ؤنۍ، کانٛہہ منظم، کانٛہہ رُت پہم اور عجوٗبہ یی نہٕ اتہِ وجوٗدس منٛز کینٛہہ۔ اتی تلاش کرن ڈرائیور صٲبٕنۍ گردن کتہِ، پیسنجرس کتہِ؟ ہے، یِمن کتہِ تُہۍ تِرا گام والٮ۪ن قبرٕ تھٲیِو کھٔنِتھ، یِم ہسا کرہوکھ دفن، اس لیے کہِ یہِ مۄکلیو سورُے نظامٕے۔ اور ہُم احمق چھِ ونان، دماغ ذٔریعہٕ گوٚو آسمان بُلند، زٔمیٖن آیہِ بِچھاونہٕ، یہِ سورُے منظم نظام گوٚو دماغ سۭتۍ کھڑا۔ دماغ سۭتۍ چھُنہٕ نظام گژھان کھڑا کینٛہہ، دماغ سۭتۍ چھُنہٕ بنیومُت نظام بگڑان۔ اگر یہِ دماغ سۭتۍ یِم چیٖز آسن گژھان، تیٚلہِ ؤنۍ توکھ، تیٚلہِ کٔرِو تُہۍ تہِ دھماکہٕ وماکہٕ۔ شاپنگ ہال چھُ کُنہِ جایہِ کھڑا کرُن، دھماکہٕ کرو تہٕ شاپنگ ہال نِمو کھڑا کٔرِتھ۔ کُنہِ جایہِ چھُ کٲنٛسہِ مکان بناوُن، دھماکہ کرو تہٕ مکان بناوو۔ صحیح چھا کِنہٕ غلط چھُ؟ ییٚلہِ یوٗتاہ عظیٖم کارخانہٕ گوٚو کَمہِ سۭتۍ کھڑا؟ تیٚلہِ ہیٚکن نہٕ یِم لۄکٕٹۍ چیٖز بٔنِتھ کینٛہہ۔ تیٚلہِ کَتھ چھُ انجینئر صٲبٕنۍ ضروٗرت؟ تیٚلہِ کَتھ چھُ معمارن ہٕنٛز ضروٗرت؟ ییٚلہِ دٮ۪ماغ سۭتۍ یِم چیٖز وجوٗدس منٛز ییٖہن، تیٚلہِ آسن أسۍ دٮ۪ماغٕے یوت بنٲومٕتۍ تہٕ کرہاو دٮ۪ماغ کتھ، آسہِ ہے یہِ سورُے کٔشیٖر گٔمٕژ کھڑا، شاپنگ ہال آسن، سڑکہٕ آسن بنیمژٕ، بہرحال ندی نالہٕ آسن اَسہِ جٲری کٔرمٕتۍ، تیٚلہِ ٲس نہٕ حکوٗمتس تہِ زیادٕ پریشٲنی کرٕنۍ کینٛہہ، تہٕ بس تِم تہِ کرِہن یِم زٕ ژور بہرحال دھماکہ تہٕ نیہن تِم سورُے نظام منظم کھڑا کٔرِتھ۔ صحیح چھا کِنہٕ غلط چھُ؟ پانے ؤنۍ تو، کۭژ حماقت چھِ، دٮ۪ماغ سۭتۍ گژھِ نا یِم چیٖز؟ دَپان، یہِ حض اوس اکھ سُہ لاوا اکھ اوس۔ دٔپۍتوکھ، سُہ لاوا کٔمۍ بنوو؟ سُہ لاوا کِتھ پٲٹھۍ اوس؟ عجیٖب حال چھُ، اللہ تعالیٰ کٔرِن تِمن ہدایت۔ بہرحال، اس لیے چھُنہٕ یہِ نظام پانہٕ کھڑا گوٚمُت کینٛہہ۔ یہِ آسمان گوٚو نہٕ پانہٕ بُلند کینٛہہ۔ یہِ چھِ حماقت، یُس انسان دَپہِ، یَتھ کائناتَس چھُنہٕ کانٛہہ خالق تہٕ مالک کینٛہہ۔ تہٕ انسان سُنٛد دِل اگر عقلِ سلیٖم آسہِ، تیٚلہِ چھُنہٕ انسان سُنٛد عقل یہِ تسلیٖم کران کینٛہہ، چاہے تٔمۍ پوٚرمُت آسہِ یا نہ آسہِ پوٚرمُت۔ اگر اکھ انسان بالکل ان پڑھ محض آسہِ، سُہ تہِ کرِ نہٕ یہِ حماقت تسلیٖم کینٛہہ کہِ پانے کِتھ پٲٹھۍ گژھِ کھڑا۔ أکِس بُجہِ ماجہِ وَنیٛاوُکھ، سۄ تہِ ٲس ان پڑھ، تٔمِس دوٚپُکھ، اے بُجہِ موجہِ، کیف عرفت ربک، ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن پنُن پروردگار؟ ژےٚ کِتھ پٲٹھۍ پرٛزنوتھ ییٚمہِ کائناتُک خالق تہٕ مالک؟ ژٕ کِتھ پٲٹھۍ گٔیَکھ کائنات کِس خالقس سٕنٛز اقرار کرنہٕ خٲطرٕ تیار؟ تٔمۍ ووٚنُکھ، عرفت ربی بہذا المخزن، مےٚ پرٛزنوو پنُن پروردگار چکی ذٔریعہٕ۔ تُہۍ چھِو گرٛٮ۪ٹہٕ وَنان شاید یورٕ، کِنہٕ گرٛٹِنۍ؟ گرٛٹِنۍ چھِو وَنان تُہۍ۔ تہٕ بہرحال فرمووُکھ، اَمی ذٔریعہٕ پرٛزنوو مےٚ پنُن پروردگار، ییٚمہِ کائناتُک خالق تہٕ مالک پرٛزنووُم ییٚمی چکی ذٔریعہٕ۔ تِمو دوٚپُس، کر دیُت أمۍ لیسنا ژےٚ برونٛٹھ کَنہِ؟ درس کر دیُتُن خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ اور خۄداے سٕنٛدِس خالقیتس پٮ۪ٹھ؟ ژٕ گٔیَکھ خۄداے سٕنٛز قٲیِل۔ تٔمۍ دوٚپُکھ، اے نوجوانو، درس دیُتُن نہٕ کینٛہہ، البتہ ییٚمہِ ساتہٕ بہٕ یہِ چکی چلاوَن تہٕ چلی یہِ، تیٚلہِ لاگہِ یہِ آٹا پِسُن، ییٚلہِ بہٕ یہِ پکناوَن۔ اگر بہٕ یہِ چکی چلاوَن نہٕ کینٛہہ، یہِ چکی چھَنہٕ از خۄد چکر کاٹان کینٛہہ، یہِ چھَنہٕ پانے گردش کران کینٛہہ، یہِ چھَنہٕ پانے آٹا پیٖسان کینٛہہ، یہِ چھَنہٕ زیادٕ بٔڑ تہِ کینٛہہ، لۄکُٹ مۄکُٹ اکھ چیٖز چھُ، مگر پانے کٔر نہٕ أمۍ از تامَتھ اکھ گردش تہِ کینٛہہ، اکھ چکرا لگووُن نہٕ پانے۔ مےٚ ترٲو آسمانس کُن نظر، مےٚ وُچھ آسمان چھُ بُلند، آفتابس کُن دوڑووُم نظر، مےٚ وُچھ آفتاب چھُ طلوع تہِ گژھان تہٕ غروب تہِ گژھان، اور تارک چھِ چمکان، آفتاب چھُ پوٗرٕ عالمس روشن تہٕ منور کران۔ یہِ تمام کائناتُک نظام چھُ أکِس منظم نظامس تحت چلان۔ سمندر چھِ رواں تہٕ دواں، پہاڑ چھِ أکسٕے جایہِ قٲیِم تہٕ دٲیِم۔ یہِ سورُے نظام اوس اکھ منظم طریٖقس تحت چلان۔ مےٚ آو سمجھ، ییٚلہِ نہٕ میٲنہِ لٔکٕر چکی پانے چلے، ییٚلہِ نہٕ أمۍ چکی پانے لٲگۍ چکر کاٹٕنۍ، یہِ آفتاب کتہِ لاگہِ پانے چکر کرٕنۍ؟ یہِ آسمان کتہِ روزِ پانے بُلند اور یہِ زٔمیٖن کتہِ یی پانے بِچھاونہٕ، یِم سمندر کتہِ آسن پانے تہٕ رواں تہٕ دواں، یِم پہاڑ کتہِ آسن پانے أکسٕے جایہِ قٲیِم تہٕ دٲیِم۔ مےٚ آو سمجھ، یتھ کائناتس چھُ کانٛہہ چلاون وول، یہِ چھُنہٕ پانے یہِ نظام چلان کینٛہہ، یہِ آسمان چھُنہٕ پانے بُلند کینٛہہ۔ اور قرآن پاکس منٛز اللہ تعالیٰ فرماوان، "رفع سمکها فسواها"، اے انسانو، ییٚمۍ زٔمیٖنُک چھت کوٚر اَسہِ بُلند، یعنی آسمان کوٚر اَسہِ بُلند۔ نظر دوڑٲو یتھ آسمانس کُنتھ، اتھ چھُے نہٕ اَسہِ کُنہِ جایہِ کانٛہہ خم تھوٚومُت کینٛہہ، کانٛہہ ستوٗن لگووُس نہٕ کینٛہہ۔ یہِ کہِ مسجد پاک بظٲہِر چھَنہٕ بہرحال زیادٕ بوٚڑ تہِ نہٕ کینٛہہ، مگر کۭتیاہ کھمبا چھِ یتھ، کۭتیاہ پِلٲرٕس چھِ یتھ۔ کانٛہہ انجینئر چھا دُنیاہس منٛز یُس بغیر پِلٲرٕس سلیب تہِ ترٲیِتھ؟ اللہ تعالیٰ سُنٛد یہِ اکھ شاہکار، آسمانس کُن دوڑاو نگاہ، یُس ییٚمہِ زٔمیٖن کھۄتہٕ وسیع تہٕ عریض آسمان چھُ۔ رب فرمان، "رفع السماوات بغیر عمد"، مےٚ چھُم یہِ آسمان بُلند کوٚرمُت، مگر کُنہِ جایہِ کانٛہہ ستوٗن لگومس نہٕ کینٛہہ، کُنہِ جایہِ کانٛہہ تھم تھومس نہٕ کینٛہہ۔ میانہِ بندہ، یہِ آسمان کوٚر اَسہِ بُلند، یہِ چھُنہٕ خۄد از بُلند گوٚمُت کینٛہہ، ییٚتہِ چھُنہٕ خۄد از کانٛہہ چیٖز پانے قٲیِم گوٚمُت کینٛہہ، خۄد کانٛہہ چیٖز پانے بنیومُت کینٛہہ۔ یہِ آسمان کوٚر اَسہِ بُلند۔ "وأغطش لیلها وأخرج ضحاها"۔ یہِ آسمان و زٔمیٖنُک یہِ نظام چلو اَسہِ، یہِ رات تہٕ دۄہ بنوو اَسہِ، یہِ راتُک تہٕ دۄہُک نظام چلو اَسہِ۔ "والأرض فرشناها"، یہِ زٔمیٖن بِچھٲو اَسہِ۔ "فنعم الماہدون"، کیٛاہ بہتریٖن بِچھاون وول اوس سُہ پروردگار، ییٚمۍ یہِ زٔمیٖن بِچھٲو۔ "والجبال أرساها"، یِم پہاڑ کٔرۍ اَسہِ قٲیِم تہٕ دٲیِم، یِم گٲڑۍ اَسہِ، یِم آفتابچہِ منزل کٔرۍ اَسہِ متعین۔ "لا الشمس ينبغي لها أن تدرك القمر ولا الليل سابق النهار وكل في فلك يسبحون"۔ رب فرمان، یِم آفتابچہِ منازل چھِ اَسہِ متعین کٔرمٕژ۔ یہِ آفتاب چھُ کھسان تہٕ لوسان، یہِ چھُ أکِس منزلس تحت چلان، یہِ چھِ اَسہِ اَمچہِ منزل طے کٔرمٕژ۔ "لا الشمس ينبغي لها أن تدرك القمر"، آفتابس چھُنہٕ مناسب اور آفتاب تہٕ زوٗن چھَنہٕ پانہٕ ؤنۍ ٹکر لگاوان کینٛہہ۔ تارک چھُ پانہٕ ؤنۍ تیز رفتٲری سان دوران، مگر یِم چھِنہٕ پانہٕ ؤنۍ ٹکران کینٛہہ۔ نتہٕ کۭتۍ لاتعداد سٹارز چھِ یتھ آسمانس منٛز، مگر تِم چھِنہٕ پانہٕ ؤنۍ ٹکران کینٛہہ۔ ہٲیتن کانٛہہ دُنیہُک کانٛہہ انسان اور کانٛہہ ٹیکنالوجی، اگر یِتھ پٲٹھۍ ایروپلین دوڑاین تِم پانہٕ ؤنۍ، خبر کۭتیاہ ایروپلین ٹکرن پانہٕ ؤنۍ اور خبر کۭتیاہ انسان گژھن ہلاک تہٕ برباد، مگر یہِ سورُے نظام پانہٕ ؤنۍ چھِنہٕ ٹکران کینٛہہ، آفتاب تہٕ زوٗن چھِنہٕ پانہٕ ؤنۍ ٹکران کینٛہہ۔ رب فرماوان، یہِ چھُ اَسہِ یہِ نظام قٲیِم کوٚرمُت، "لا الشمس ينبغي لها أن تدرك القمر"، آفتاب ہیٚکہِ نہٕ زوٗنہِ رٔٹِتھ کینٛہہ۔ وجہ کیٛاہ چھُ؟ "ذلك تقدير العزيز العليم"۔ یہِ چھُ أکۍ زبردست پروردگارن یہِ نظام قٲیِم کوٚرمُت، یِہٕنٛز منزل متعین کٔرمٕژ، اس لیے ہیٚکن نہٕ یِم پانہٕ ؤنۍ ٹکر لگٲیِتھ کینٛہہ، اس لیے ہیٚکن نہٕ یِم پانہٕ ؤنۍ أکِس بیٚیِس سۭتۍ ٹکرِتھ کینٛہہ۔ وجہ کیٛاہ؟ اکھ زبردست پاورفل پروردگار چھُ یہِ نظام چلاوان۔ اور حماقت، دپان سورُے بنیو پانے، سورُے بنیو پانے۔ کِتھ پٲٹھۍ ہیٚکہِ سورُے پانے بٔنِتھ؟ مولوی صٲب، چون مکان بنیو نہٕ پانے کینٛہہ، چٲنۍ گٲڑۍ تہٕ موبایل بنیو نہٕ پانے کینٛہہ۔ یہِ کائنات چھُ، ییٚمیُک خالق تہٕ مالک چھُ اکھ وحدہ لا شریک۔ یہِ چھُنہٕ پانے نظام بنیومُت کینٛہہ، آسمان چھُنہٕ خامخواہ بُلند کینٛہہ۔ رب فرمان، یہِ چھُ اَسہِ أکۍ حی قیومن یہِ نظام قٲیِم تہٕ دٲیِم تھوٚومُت۔ یہِ سورُے نظام چھُ اَسہِ چلومُت۔ اے انسان، ژٕ چھُکھ نہٕ خۄد وجوٗدس منٛز پانہٕ آمُت کینٛہہ۔ أم هم الخالقون، کیٛاہ خۄد چھُکھا پنُن پان بناون وول؟ کانٛہہ انسان ہیٚکہِ نہٕ دعویٰ کٔرِتھ کہِ مےٚ بنوو خۄد پنٕنۍ ذات، مےٚ بنوو پنُن پان پانے۔ رب فرمان، کِتھ پٲٹھۍ بنوو ژےٚ پانے؟ هل أتى على الإنسان حين من الدهر، کیٛاہ ژےٚ پٮ۪ٹھ گُزریو نہٕ اکھ زمانہ دراز کینٛہہ؟ لم يكن شيئا مذكورا، ژٕ اوسُکھ نہٕ قابلِ تذکر چیٖز تہِ کِہیٖنۍ۔ پتہٕ کیٛاہ کوٚر؟ پتہٕ کٔرٕے اَسہِ ژےٚ تخلیٖق۔ ژٕ ہسا ترٛووُکھ اَسہِ ماجہِ ہِنٛدِس شِکمس منٛز، ووت اکھ نطفہٕ اکھ، ووت اکھ لۄکُٹ اکھ آبہٕ قطرٕ۔ ساینٹسٹ ونان اور ساینس وٲلۍ ونان، 10 گرام چھُ سُہ آب آسان، اور سُہ کُس آب؟ کانٛہہ رُت آبا نہٕ کینٛہہ، من ماء مهين، اکھ حقیٖر تہٕ اکھ ذلیل آب، ییٚمیُک انسان تذکر چھُنہٕ ٲسس پٮ۪ٹھ کھالان کینٛہہ، زبٲنۍ سۭتۍ تمیُک تذکر کران کینٛہہ۔ رب فرمان، اتھ حقیٖر آبس بنوو مےٚ، أتھۍ کٔرٕم پنٕنۍ تجلی، أتھۍ پٮ۪ٹھ کٔرٕم پنٕنۍ کاریگری، پنٕنۍ قدرتُک اظہار کوٚرُم۔ اکھ محقق چھُ بہتریٖن کتھ لیکھان، یتھ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ سُہ خطاط گُزریومُت، ییٚمۍ آبس پٮ۪ٹھ آسن خط کھیٖنچمٕتۍ۔ وٕچھمُت چھا؟ خط چھِ اَسہِ واریاہ وٕچھمٕتۍ، ہے، فلٲنی خطاط چھُ، فلٲنی رائٹر چھُ، مگر کٲنٛسہِ چھَنہٕ پنٕنۍ کٲریگری اور پنٕنۍ خط کھیوٗچمُت آبس پٮ۪ٹھ کینٛہہ۔ سُہ محقق اوس فرماوان کہِ یتھ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ مصور گُزریومُت، ییٚمۍ آبٕچ تصویٖر آسہِ ہے بنٲومٕژ، آبٕچ تصویٖر۔ تصاویر چھِ واریاہ، مصور چھِ واریاہ، مگر کٲنٛسہِ انسانن چھَنہٕ آز تامتھ آبٕچ تصویٖر کھڑا کٔرمٕژ کینٛہہ۔ فرمووُکھ، کیٛاہ بہتریٖن مصور چھُ، ییٚمۍ یہِ آبس یہِ تصویٖر نی بنٲیِتھ۔ اور بیٚیہِ کوٗتاہ آب اوس، کوینٹلو وار اوس نہٕ سُہ آب کینٛہہ۔ حقیٖر آبس نی اللہ تعالیٰ ہن یہِ تصویٖر کھڑا کٔرِتھ۔ اور یتھ تصویرس ہیٚکہِ نہٕ دُنیاہس منٛز کانٛہہ تصویر مقابلہٕ کٔرِتھ کینٛہہ۔ لقد خلقنا الانسان فی احسن تقویم۔ اے انسان، چٲنۍ تصویر بنووُم تمام تصویرو کھۄتہٕ اعلیٰ۔ چون سانچہ تہٕ ڈھانچہ بنووُم تمام ڈھانچو کھۄتہٕ اعلیٰ۔ یتھ شاہکارس ہیٚکہِ نہٕ کانٛہہ دُنیہُک انسان، بلکہ کانٛہہ مخلوق چھُنہٕ یتھ مقابلہٕ ہٮ۪کان یتھ سانچس کٔرِتھ۔ کتھ آو بناونہٕ؟ یہِ تصویر بنوو پروردگارن آبس۔ یِم خط یِم وٕچھان چھِو یپٲرۍ ارد گرد، یِم کتھ آیہِ بناونہٕ؟ اور فرمان، یِم کھیٖچ مےٚ آبس یِم خط۔ اور کتھ فرمہِ منٛز آو یہِ انسان بناونہٕ؟ یوٗت منظم نظام، انسان چھُ حٲران گژھان۔ مےٚ اوس پٔتمہِ لٹہِ ڈاکٹر صٲب اکھ ونان، دوٚپُن، یُس یہِ لالہٕ گاش، تۄہہِ چھُو پیپل ونان اتھ تُہۍ، لالہٕ گاشس۔ دوٚپُن، یِہوٚے چھُ ساروی کھۄتہٕ بہتریٖن ڈاکٹر پوٗرٕ دُنیاہَس منٛز اَمیُک چھُ، ییٚمۍ ساروی کھۄتہٕ زیادٕ جانکٲری کٔر اَتھ مُتعلِق حٲصِل۔ لاسٹَس گوٚو سُہ ییٚمہِ دُنیا منٛز ؤنِتھ، یہِ اوس اَکھ سمندر اَکھ، اَمی سمندر منٛز کوٚر مےٚ اَکھ آبہٕ قطرٕ حٲصِل۔ یعنی یہِ گوٚو اَکھ معموٗلی، یُس نہٕ زیادٕ بوٚڑ تہِ چھُ کینٛہہ، یَتھ لالہٕ گاش وَنان چھُ، پوٗرٕ أچھ نہٕ کینٛہہ، اَتھ لالہٕ گاشَس مُتعلِق۔ پانَے ؤنۍتو، یہِ نظام کٔمۍ کوٚر کھڑا؟ کَمَن فرمَن منٛز آو یہِ بَناونہٕ؟ کتھ جایہِ آو یہِ بناونہٕ؟ کمن کمپنین منٛز تہٕ کمن انڈسٹرین منٛز آو یہِ بناونہٕ؟ رب فرمان، میانہِ بندٕ، یہِ آو نہٕ کُنہِ بجہِ کمپنی منٛز بناونہٕ کینٛہہ، یہِ آو نہٕ روشنی منٛز بناونہٕ کینٛہہ۔ فی ظلمات ثلاث، ترٛٮ۪ن اندھیرین منٛز کوٚرُم یہِ تصویر تیار۔ کٔژن؟ ترٛٮ۪ن اندھیرین منٛز کٔرٕم تیار۔ ماجہِ ہٕنٛدِس شِکمس منٛز آیہِ ترٛےٚ اندھیری آسہٕ۔ بہرحال، تفصیٖل چھِنہٕ مےٚ عرض کرٕنۍ کینٛہہ۔ یِمنٕے ترٛٮ۪ن اندھیرین منٛز بنوو، اتھ بنیو ماز ٹُکڑٕ۔ فخلقنا المضغۃ علقۃ۔ بہرحال، پتہٕ کیٛاہ کوٚر؟ فکسونا العظام لحما۔ أڈجہِ بنایس، تِمن أڈجن کھوٚن أڈٮ۪ن ماز۔ پتہٕ یُتھُے ماجہِ ہٕنٛدِ شِکمہٕ نٮ۪بر درٛاو، فتبارک اللہ احسن الخالقین۔ کیٛاہ بہتریٖن اوس أمۍ سُنٛد مصور تہٕ أمۍ سُنٛد پٲدٕ کرن وول۔ انسان بنیو پانے حظ۔ انسان سُنٛد اکھ جُز چھُنہٕ ہٮ۪کان ساینس بنٲیِتھ کینٛہہ۔ رابوٹس آیہِ تیار کرنہٕ، مگر انسانس ہیوٗ شاہکار ہیٚکہِ نہٕ کانٛہہ دُنیہُک طاقت کھڑا کٔرِتھ کِہیٖنۍ۔ بیٛاکھ دٔلیٖلہ دِوان ہے، مانہون پروردگار۔ غورٕ سان بوٗزِن، بہرحال، یِم چھِ ٲخری کتھٕ۔ مانہون أسۍ، مگر ہٲیہُن۔ أسۍ چھِنہٕ ساینس پرن وٲلۍ بغیر بِن دیکھے کانٛہہ حقیٖقت تسلیٖم کران کینٛہہ۔ أسۍ چھِنہٕ بِن دیکھے کانٛہہ چیٖز مانان کینٛہہ۔ اَسہِ ہٲیہُن مُسلمانو خۄداے، اَدٕ مانہون أسۍ، ہاں، چھُ ییٚمہِ کایناتُک کانٛہہ خالق تہٕ مالک۔ بہٕ اوسُس راتھ أکِس جایہِ گوٚمُت حظ، سفرس دوران کوٚر أکۍ نوجوانن فون، دوٚپُن، بہٕ ہسا مولوی صٲب فون ژےٚ کران، بہٕ چھُس پنجاب یونیورسٹی منٛز پران۔ مےٚ اوس، اچھا، کیٛاہ مسلہٕ؟ دوٚپُن، مسلہٕ حظ گوٚو، یہِ چھُ اکھ کٔشیٖرِ ہُنٛد نوجوان، چھُنہٕ کینٛہہ اوس، یہِ لفظ کوٚر تٔمۍ استعمال۔ سُہ اوس یونیورسٹی منٛز گژھان، پتہٕ اوس کرٛٮ۪کہٕ دِوان، مُسلمان نوجوانو، تُہۍ چھِو وَنان خۄداے چھُ، دکھاؤ مجھے خدا کہاں ہے۔ ہٲیہُن مےٚ کَتہِ چھُ پروردگار۔ مُسلمان کٔشیٖرِ ہُنٛد نوجوان، مےٚ ہٲیہُن کَتہِ چھُ پروردگار۔ تُہۍ چھِو بس خامہ خواہ وَنان رۄب چھُ، رۄب چھُ، رۄب چھُ۔ ہٲیہُن مےٚ۔ دوٚپُن، سُہ اوس کرٛٮ۪کہٕ آسان دِوان یونیورسٹی منٛز۔ مےٚ تہِ حظ چھِ تٔمۍ سٕنٛز سۄ چیٖخ و پُکار بوٗزمٕژ، سُہ اوس کرٛٮ۪کہٕ آسان دِوان باورٕ سٕنٛدۍ پٲٹھۍ، دکھاؤ مجھے رب، دکھاؤ مجھے پروردگار، ہٲیہُن مےٚ، تُہۍ چھِو دعویٰ کران۔ دوٚپُن، مولانا، راتھ 2 بجہِ، یعنی راتھ کالہٕ 2 بجہِ، تٔمۍ اوس انجیکشن لگومُت پانس، سُہ ڈرگس کیٛاہ، بہرحال گندگی چھِ یِم۔ تٔمِس گوٚو اوور ڈوز، تٔمِس آو رٲژ ہٕنٛز 2 بجہِ گوٚو تٔمِس انتقال۔ دوٚپُن، وۄنۍ چھِ یِم یونیورسٹی ہِنٛدۍ کینٛہہ بعض سٹوڈنٹس ونان، جنازٕ پروا أمِس أسۍ ییٚتی؟ مےٚ دوٚپُکھ، ہرگز، ہرگز چھُنہٕ أمِس جنازٕ پرنس کٲنٛسہِ اجازت کینٛہہ۔ یُس أمِس نمازِ جنازہ پرِ، تٔمۍ سُنٛد ایمان چھُ خطرس منٛز۔ اور یُتھُے واپس یہِ کٔشیٖرِ أمۍ سٕنٛز لاش واتہِ، تَتھ علاقس کٔرِو اطلاع، تَتہِ کٮ۪ن باشعوٗر افرادن کٔرِو اطلاع، أمِس پٔرۍزیو نہٕ ہرگز کانٛہہ مُسلمان جنازٕ کینٛہہ۔ یہِ اوس سُہ الحادس منٛز موٗدمُت، یہِ اوس سُہ خۄداے سُنٛد مُنکِر بٔنِتھ ییٚمہِ دُنیا منٛز درٛامُت، أمِس چھُنہٕ کٲنٛسہِ جنازٕ پرنس اجازت کینٛہہ۔ تہٕ اَوَے کوٚر مےٚ عرض کہِ بَلہٕ یِم چھِ وَنان، ہٲیُن اَسہِ پروردگار، ساینٹِفِکلی دِیِو پروٗف پروردگار سُنٛد ذات أسۍ کٔرِتھ، أسۍ مانون۔ نوجوان تھاین غورٕ سان یاد، یُس یہِ مُلحد سوال کران، اَسہِ ہٲیُن پروردگار اور پروٗف دِیِو رۄب سٕنٛدِ ذاتُک کَمہِ ذٔریعہٕ؟ ساینس ذٔریعہٕ، ساینٹِفِکلی پروٗف دِیِو اَسہِ۔ تِمن دَپو، خۄداے سٕنٛدۍ بنٛدو، یہِ سوال چھُ سراسر غلط۔ اس لیے کہ یُس ساینسُک موضوع چھُ، یُس ساینسُک فیلڈ چھُ، یُس ساینس بحث کران چھُ خلقس متعلق، خالقس متعلق نہٕ کینٛہہ۔ یہِ تھٲیزیو یاد تُہۍ لفظ۔ ساینس چھُ بحث کران خلقس متعلق، خالقس متعلق نہٕ کینٛہہ۔ یعنی آسان زبانہِ منٛز ونو، ساینس کرِ معلومات فراہم انسانیتس، مخلوقاتس متعلق، آسمانس متعلق دی جانکٲری، زمینس متعلق دی جانکٲری، انسان متعلق دی جانکٲری، چرندن پرندن متعلق دی جانکٲری۔ ساینس ہیٚکہِ نہٕ رۄب سُنٛد جانکٲری مُسلمانن دِتھ کینٛہہ، دُنیا والٮ۪ن دِتھ کینٛہہ۔ ساینس چھُ نہ اقرار کران اور نہ چھُ انکار کران، اس لیے کہ ساینسُک موضوع چھُ نہٕ اللہ تعالیٰ سٕنٛز ذات۔ ساینسُک موضوع چھُنہٕ خالق کینٛہہ، ساینسُک موضوع چھُ خلق، یعنی مخلوقاتس متعلق جانکٲری فراہم کرٕنۍ انسانن۔ اور تِم چھِنہٕ پننِس مٲدانس منٛز وُنہِ 100% کامل و مکمل کینٛہہ۔ کِنہٕ چھِ؟ ہیٚکیٛاہ کانٛہہ ساینس پرن وول دعویٰ کٔرِتھ، أسۍ حض چھِ مکمل اتھ فیلڈس منٛز؟ یُس امیُک موضوع چھُ ساینسُک، یُس فیلڈ چھُ ساینسُک، تِم چھِنہٕ تتھ منٛز وُنہِ 100% کامیاب۔ یُس تِمن پنٕنۍ مٲدان چھُ، یتھ متعلق تِم بحث کرن، تِم چھِنہٕ ہٮ۪کان وُنہِ کائنات کٮ۪ن انسانن تتھ متعلق 100% جانکٲری فراہم کٔرِتھ۔ تِم کیٛاہ دِیِن خالقس متعلق؟ اور بیٚیہِ چھُ یہِ نہٕ خالق تِہُنٛد زیر بحث، تِہُنٛد زیر بحث چھُ مخلوق، آسمان و زمین، آسمان و زمینُک نظام، چرند پرند، جنگلات، سمندر، یہِ چھُنہ، یہِ گٔے حماقت۔ اکھ انسان گژھِ ڈاکٹر صٲبس، دپٮ۪س، "نہ حض، لگے ژٕ یہِ سون، تتہِ دِ نظر سٲنِس مکانس، امیُک پش چھا صحیح، امچہِ دارِ چھا صحیح، دروازٕ چھا صحیح لٲگِتھ؟" سُہ ڈاکٹر صٲبس دپٮ۪س، "لگے، یہِ چھُنہٕ میون مٲدان کینٛہہ، یہِ چھُنہٕ میون مٲدان کینٛہہ۔ میون مٲدان چھُ انسان سُنٛد بدن، من حیث الصحت والمرض۔ بہٕ ہٮ۪کے ؤنِتھ انسان چھا نارمل کِنہٕ یہِ چھُ بٮ۪مار بِچور۔ یہِ چھُ میون موضوع، یہِ چھُ میون فیلڈ، یہِ چھُ میون مٲدان۔ اگر ژٕ کانٛہہ انسان مےٚ برونٛہہ کنہِ کھڑا کرِہن، ٹیسٹ کرس بہٕ، پتہٕ ونہٕ بہٕ یہِ چھا نارمل کِنہٕ یہِ چھُ مریض۔" یہِ کُس ونہِ؟ چھان ونہِ یہِ؟ چھان ونہِ نہ، بس تتہِ تہِ حض چھِ واریاہ سامان اتہِ۔ توٗر چھے، لِتٕر چھے، وغیرہ وغیرہ، یہِ رنٛد پن چھُے نہ حض۔ چھان صٲب لگے، یہِ چھُنہ مےٚ تہِ وٕچھ پریشر چھا مےٚ ٹھیٖک کِنہٕ کِہیٖنۍ۔ صٲب لگے، مےٚ چھُ واریاہ آلات، مگر یِم چھِنہٕ اتھ لگان کینٛہہ۔ میون مٲدان چھُ بدل، ژٕ گژھ ڈاکٹر صٲبس۔ ڈاکٹر صٲبس دپہِ، "نہ حض، نظر دِ میٲنِس مکانس۔" دپس، لگے، یہِ گوٚو انجینئر صٲبس پرٛژھُن۔ صحیح چھا کِنہٕ غلط چھُ؟ فزکسُک سوال کرو کیمسٹری والٮ۪ن، تِم کیٛاہ ونن؟ یہِ گٔژھِو فزکس والٮ۪ن پرٛژھنہِ۔ کوٚت گٔژھِو؟ صحیح چھا کِنہٕ غلط چھُ؟ میتھمیٹکسُک 2 + 2 = 4، یہِ کُس دی جواب؟ یہِ دی میتھ جواب کِنہٕ انگلش دی جواب؟ یہِ اگر اکھ انسان انگلشس منٛز، انگلش ڈکشنری منٛز ژھانڈِ، بجہِ بجہِ ڈکشنری کنگالہِ، پتہٕ وٕچھ 2 + 2 = 4، یہِ چھا کُنہِ ڈکشنری منٛز لیکھِتھ؟ انگریزی، انگلش ڈکشنری منٛز نیرِ کُنہِ جایہِ؟ اگر سُہ سارے ڈکشنری کنگالہِ، تٔمِس دوٚپُن، "نہ حض، اوہو، یہِ چھُ سورُے فراڈ، سورُے قصے۔ یِم سارے ڈکشنری لگٲیِکھ نارس منٛز۔" تہٕ دوٚپُس، "ہے، وجہ کیٛاہ؟" "ہے، یہِ معموٗلی لۄکُٹ مۄکُٹ سوال درٛاو نہٕ مےٚ انگلش ڈکشنری منٛز کینٛہہ۔" دوٚپُس، "خۄداے سُنٛد بندا، یہِ ییٚمہِ فیلڈُک یہِ سوال، یہِ اوس أتھۍ شعبس پرٛژھُن۔ یہِ نیرِ ہا کتہِ؟ یہِ اوس کٲنٛسہِ میتھ ٹیٖچرس ونُن، یہِ اوس میتھمیٹکس والٮ۪ن ونُن۔ کانٛہہ انگلش وٲڈ ژھانڈِ میتھ والٮ۪ن نِش، یِم بہرحال اَمِکۍ سبجیکٹٕکۍ مٲہِر چھِ، تِم دَپَس لگے، یہِ گوٚو ہُمن والٮ۪ن پرٛژھُن حض۔" یِتھے پٲٹھۍ اللہ تعالیٰ ہس متعلق چھِ جانکٲری مذاہب دِوان۔ کم چھِ دِوان؟ مذاہب، یِم آسمٲنی مذاہب، تِم چھِ جانکٲری دِوان۔ اس لیے چھُ عجیٖب حالت، یہِ گوٚو یہِ سُے چھانس ونُن، مےٚ وٕچھ تہٕ پریشر۔ ساینسس ونو خۄداے چھا نہ چھا، سُہ کیٛاہ ونہِ؟ یہِ گوٚو یِژھ ہِش کتھا۔ اللہ تعالیٰ ہس متعلق اگر جانکٲری حٲصِل کرٕنۍ چھِ، سُہ چھُ کوٚت گژھُن؟ سُہ چھُ مذاہبن ہُنٛد مطالعہ کرُن۔ خۄداے سٕنٛدِس ذاتس سۭتۍ چھِ بحث کران مذاہب وٲلۍ، نہ کہِ ساینس، نہ کہِ میتھ، نہ کہِ کیمسٹری وٲلۍ، نہ کہِ فزکس وٲلۍ، نہ کہِ زالجی تہٕ باٹنی وٲلۍ۔ تِم ہیٚکن نہٕ اتھ متعلق جانکٲری دِتھ، تِم چھِ 100% خاموش اتھ معاملس منٛز۔ اور بیٚیہِ کریاو مےٚ عرض کہِ اکھ چھُ یہِ سوالٕے غلط، بیٚیہِ چھُ یُس تِہُنٛد مٲدان، سُہ چھُ الگ مٲدان۔ تِم چھِ مخلوقاتن متعلق جانکٲری دِوان اور وُنہِ گٔے نہٕ تِم پوٗرٕ تتھ منٛز کامیاب۔ 2 بجہِ چھِ اَسہِ ختم کرُن حض۔ تِم چھِنہٕ پوٗرٕ تتھ متعلق جانکٲری دِوان کینٛہہ۔ ؤنۍ تو ساینس والٮ۪ن، اَسہِ ؤنۍ تو بلیک ہولس متعلق 100% جانکٲری دِیِو تتھ متعلق، ہیٚکن دِتھ؟ ہیٚکہِ نہ کانٛہہ دِتھ۔ وُنہِ چھَنہٕ پوٗرٕ جانکٲری تتھ متعلق کینٛہہ۔ وُنہِ چھَنہٕ پوٗرٕ، یُس ساینس وُنہِ پوٗرٕ مخلوقاتن متعلق اَسہِ تحقیٖق فراہم کرِ، سُہ کیٛاہ کرِ خالقس متعلق؟ ییٚمِس نہٕ وُنہِ مخلوق اندیو، ساینس چھُ وُنہِ بالکل تِمن برونٛٹھ کنہِ چھُنہٕ پوٗرٕ عالم دریافت گوٚمُت کینٛہہ۔ کِنہٕ ہیٚکن؟ آسمانس منٛز کیٛاہ چھُ، کینٛہہ چھُنہٕ وُنہِ اتا پتہ حض۔ یوٚتام تِمن رسٲیی چھِ، توٚتام چھِ فراہم دِوان، اور سۄ تہِ چھِ وُنہِ، سۄ چھِنہٕ ناقص، یعنی سۄ چھِنہٕ کٲمِل تحقیٖق کینٛہہ۔ وُنہِ چھِنہٕ تِم کمالس وٲتمٕتۍ کینٛہہ۔ ییٚلہِ نہٕ مخلوق تِمن اندیو، یُس تِہُنٛد موضوع، یَتھ تحت تِم بحث کرن، یَتھ تحت تِم سُہ ریسرچ کرن، ییٚلہِ نہٕ تتھ تحت وُنہِ پوٗرٕ جانکٲری دِن، خالقس متعلق کیٛاہ دِن؟ ییٚلہِ نہٕ مخلوق اندیو تِمن خالق، کیٛاہ باین تِم اسہِ؟ دوٚیِم چیٖز یُس مےٚ اہم عرض چھُ کرُن، تِم دَپان، نہ حظ، یوٚتانۍ نہٕ وٕچھو، توٚتانۍ کیٛاہ مانو؟ اس لیے چھُ ساینس سٹوڈنٹس، أسۍ چھِ دیکھ کر تسلیٖم کران۔ اَسہِ چھُ سر وَنان تھیوری اور پَتہٕ چھِ أسۍ گژھان لیبہِ منٛز، پَتہٕ چھُ پریکٹِکل یِوان ہاونہٕ۔ اَسہِ چھُ پریکٹِکل وٕچھان، تَمہِ بعد چھِ أسۍ تسلیٖم کران۔ دوٚپُکھ، ٹھیٖک چھُ، ساینس پرن والیو، اے مُلحدو، ٹھیٖک چھُ، اگر تُہۍ حقیٖقت چھِو کران تسلیٖم کر وٕچھِتھ، ٹھیٖک چھُ، اَسہِ ؤنۍتو، روح چھا اِنسانس منٛز؟ ساینس چھُ تسلیٖم کران۔ صحیح چھا کِنہٕ غلط چھُ؟ تِم چھِ مانان، اگر چھُ بہرحال گۄڈٕ اِنکار ٲسۍ کران، مگر وۄنۍ چھِ اقرار کران، چھُ روح۔ دوٚپمَکھ، اَسہِ ؤنۍتو، روحس کیُتھ رنٛگا؟ تٔمِس کیُتھ قد؟ سُہ کوٗتاہ وسیع تہٕ عریٖض چھُ؟ سُہ کیُتھ آسان؟ وٕچھمُت چھُوزا؟ نہ ہیٚکن روحُک رنٛگ ؤنِتھ تہِ، نہ ہیٚکن روحٕچ قد و قامت بیان کٔرِتھ، اور نہ ہیٚکن روحٕچ تہِ معرفت اَسہِ حٲصِل دیٛانٲیِتھ کہِ کیُتھ چھُ سُہ روح۔ نہ چھُ کٲنٛسہِ ساینٹِسٹن اور کٲنٛسہِ ساینس پرن وٲلۍ نوجوانن آز تام روح وٕچھمُت۔ وٕچھمُت چھا کٲنٛسہِ؟ اقرار کران۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ اقرار کران۔ ہے، بُخار چھُ آز آسان، دپان آز فیور آز چھُ گژھان انسانس۔ مانان چھِو آز؟ دپان اہن حظ، سورُے دُنیا مانان، ساینس وٲلۍ تہِ مانان، میتھمیٹکس وٲلۍ تہِ مانان، فزکس وول تہِ مانان، کیمسٹری وول تہِ مانان، اکھ ان پڑھ اکھ گریوس تہِ چھُ مانان، مُسلمان تہِ مانان، غٲر مُسلم تہِ مانان۔ چھا مانان؟ دپکھ، اسہِ ہٲیتون یہِ بُخار کیُتھ چھُ، أسۍ تہِ کروس دیٖدار ازا۔ ہیٚکیٛاہ ہٲیِتھ کانٛہہ؟ ہیٚکیٛاہ کانٛہہ ہٲیِتھ؟ ہے، رنٛگ کیُتھ چھُس؟ ہے، فلٲنی بٮ۪مٲری چھِ لگان، اسہِ ہٲیتو کِژھ چھِ یہِ۔ عقلی چھا سٲری تسلیٖم کران کِنہٕ کِہیٖنۍ نہٕ؟ دٔپتوکھ، یہِ کِژھ چھِ یہِ عقل آسان؟ اَمیُک رنٛگا ہٲیتو أسۍ اَمہِ عقلہِ ہُنٛد، أسۍ تہِ وٕچھون۔ دَپان، ہے، یہِ چھُ بوٚڑ بار عقل مند، اَسہِ تہِ ہٲیتو یہِ عقل کِژھ چھِ آسان۔ ہے، یہِ چھُ کم عقل، وٕچھو أمِس منٛز کۭژاہ کم چھِ یہِ عقل، ہُمِس منٛز کۭژاہ وسیع تہٕ عریٖض چھِ عقل۔ صحیح چھا کِنہٕ غلط چھُ؟ یہِ چیٖز چھُ ساینس تسلیٖم کران، یِم چیٖز چھِ مُلحدیٖن تہِ تسلیٖم کران، یِم چھِ مُسلمان تہِ تسلیٖم کران۔ مگر ؤنۍ تو، اَسہِ ہٲیتو یِم چیٖز، اگر تُہۍ یِم حقیٖقت بِن دیکھے تسلیٖم کٔرِو، کیٛازِ کٔرِو تسلیٖم؟ کیٛاہ وجہ چھُ؟ جواب میلہِ واپس، علامت ٲس طریٖقت تسلیٖم یِم حقیٖقت ٲسۍ۔ علامت وٕچھِ۔ کیٛاہ وٕچھِ؟ علامت۔ نہ حظ، کیٛاہ علامت وٕچھِتھ؟ دَپان، یہِ أچھُن وٕچھُن، کَنُک بوزُن، ییٚمہِ اَتھُک یہِ ہِلُن، ییٚمہِ دِلٕچ یہِ دھڑکن، ییٚمہِ باڈی ہٕنٛز فنکشن کَرٕنۍ، یہِ چھِ یَتھ کَتھِ پٮ۪ٹھ دلالت کران، اِنسانَس چھُ روح زندگی منٛز موجوٗد۔ اگر نہٕ روح آسہِ ہے، أچھ آسہِ ہے، مگر وٕچھنہٕ نِش قاصر، کَن آسہِ ہے، مگر بوزنہٕ نِش عاجز، زبان آسہِ ہے، مگر بوٗلِتھ ہیٚکہِ ہے نہٕ کینٛہہ، ہٹا کٹا اِنسان آسہِ ہے، مگر أمۍ سٕنٛز باڈی ہیٚکہِ ہے نہٕ ہِلِتھ تہِ کِہیٖنۍ۔ یہِ اوس بالکل عاجز وۄنۍ، یہِ ہیٚکہِ ہے نہٕ حرکت جُنبِش تہِ کٔرِتھ کینٛہہ۔ یہِ چھِ علامت کہِ روح چھُ موجوٗد۔ کۭژاہ حظ علامت وٕچھن؟ دَپان 50، 50 نہٕ کینٛہہ، 100، 100 نہٕ کینٛہہ، 200 علامت وٕچھم، مانو بالفرض 200 علامت وٕچھم، کیٛاہ کوٚرُم تسلیٖم؟ روح وٕچھُم، وٕچھُم نہ حظ کینٛہہ، مگر علامت ساینز وٕچھ مےٚ۔ اچھا، بُخار چھُکھ مانان؟ اہن حظ، مانان حظ چھِ۔ مُلحد چھِ جواب دِوان یہِ۔ دوٚپُس، وٕچھتھ حظ، آ، وٕچھُم نہ حظ، مگر علامتو ذٔریعہٕ مون مےٚ بُخار، علامتو ذٔریعہٕ مٲنۍ مےٚ عقل، علامتو ذٔریعہٕ مون مےٚ ہوا۔ نتہٕ چھُنہٕ مےٚ ہوا وٕچھمُت کینٛہہ، اَتھ کیُتھ رنٛگ چھُ، کیُتھ چھُ آسان وغیرہ۔ یہِ وٕچھ نہٕ کٲنٛسی، مگر علامت وٕچھِتھ مون مےٚ یہِ ہوا۔ یعنی کرور بزے حقیٖقت چھُ اکھ مُلحد تہِ تسلیٖم کران، مگر دپان، بہٕ چھُس علامتو ذٔریعہٕ یہِ مانان۔ دوٚپُس، احمقہ، اَسہِ کتہِ مون پروردگار بغیر علامت؟ ژےٚ وٕچھتھ 200 علامت تہٕ روح کوٚرُتھ تسلیٖم۔ ژےٚ وٕچھتھ 50 علامت تہٕ بُخار کوٚرُتھ تسلیٖم۔ ژےٚ وٕچھتھ 10، 13 علامت تہٕ ہوا کوٚرُتھ تسلیٖم۔ ژےٚ وٕچھتھ 10، 5، 5، 8 علامت تہٕ عقل کٔرٕتھ تسلیٖم۔ اَسہِ مُسلمانو چھَنہٕ 50 علامت وٕچھمٕژ کینٛہہ، اَسہِ چھَنہٕ 1000 علامت وٕچھمٕژ کینٛہہ۔ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات، یہِ سورُے نظام، یہِ آسمان، آسمانٕکۍ سٲری مخلوقات، یہِ زٔمیٖن، زٔمیٖنٕکۍ سٲری مخلوقات، سمندر، سمندرٕکۍ سٲری مخلوقات، کائناتُک اکھ اکھ ذرٕ چھُ خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ گوٲہی دِوان حظ۔ اکھ علامت تہٕ پانٛژھ علامت وٕچھِتھ ژےٚ مٲنِتھ یِم حقیٖقت۔ أسۍ مُسلمانو چھُ کائناتُک اکھ اکھ چیٖز وٕچھِتھ پنُن پروردگار تسلیٖم کوٚرمُت۔ اَسہِ چھُنہٕ بغیر علامت سُہ تسلیٖم کوٚرمُت کینٛہہ۔ علامت وٕچھِتھ کوٚر تسلیٖم۔ یہِ آسمان چھُنہ خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ علامت کینٛہہ؟ رۄب فرمان، اور مہ گٔژھِو میانیو بندو، وفي أنفسكم أفلا تبصرون۔ پننِس پانس منٛز کر غور۔ یتھ چھِ وننٕے علماء محققین، یہِ گوٚو عالم اصغر۔ یتھ انسان سٕنٛدِس بدنس منٛز چھُ سورُے عالم پروردگارن پوشیدہ کوٚرمُت، سورُے نظام عالم چھُ چھُپومُت پروردگار انسانس منٛز۔ رۄب فرمان، پرزناو پنُن بدن، تحقیق کر پننہِ زندگی متعلق، کرٛٮ۪کھ ژلنی نیٖرِتھ، کوئی تو ہے جو نظام ہستی چلا رہا ہے۔ وَنٮ۪کھ ژٕ یَتھ کائناتُک خالق تہٕ مالک چھُ۔ تہٕ بہرحال، یہِ چھُ واریاہ زیوٗٹھ موضوع۔ وقت چھُ مختصر آسان۔ اکھ کوٚر مےٚ عرض، وحدہ لا شریک چھُ تسلیٖم، گۄڈٕنیتھ چھُ تٔمۍ سٕنٛز خالقیت تسلیٖم کرٕنۍ۔ سُہ چھُ مانُن ییٚمہِ کائناتُک چھُ کانٛہہ الہ۔ زٕ نہٕ کینٛہہ، ترٛےٚ نہٕ کینٛہہ۔ اکھ جماعت دپان بالکل چھُے نہٕ۔ اصل چھنہٕ تِمن کانٛہہ دلیٖل، یِم چھِ سارے حماقت واجنہِ دلیٖل حض۔ سارے احمقانہ دلائل، یُس نہٕ اکھ ان پڑھ تہٕ اکھ جٲہِل تہِ تسلیٖم کرنہٕ خٲطرٕ تیار۔ أکۍ أمِس بُجہِ ماجہِ کٔمۍ ووٚنُکھ؟ دوٚپمَس، ہے، کِتھ پٲٹھۍ پرٛزنووُتھ؟ تُہۍ وٕچھِو کیٛاہ شاندار دلیٖل دِژٕن۔ حضرت امام مالک علیہ رحمہ فرمووُکھ کہِ اکھ چاندِ ہُنٛد قلعہٕ، سُہ چھُ پانے پھٕٹان، نہ چھُس کانٛہہ روشن دان، نہ چھُس کانٛہہ دروازٕ۔ ییٚلہِ پانے پھٕٹان، تتہِ چھُ اکھ نمکیٖن آواز تھاوَن وول نٮ۪بر نیران۔ سُہ چھُ پُکار پُکار کر ونان، اے دُنیہکیو انسانو، اے دُنیہکیو اتھسٹو، یتھ کائناتس چھُ اکھ وحدہ لا شریک، مےٚ تہِ چھُم اکھ خالق تہٕ مالک۔ سوال آو کرنہٕ، فسأل سائل، حضرت، سُہ کیٛاہ چیٖز چھُ؟ سُہ چاندِ ہُنٛد قلعہٕ کیٛاہ گوٚو؟ سُہ نمکیٖن آواز تھاوَن وول کیٛاہ چیٖزا چھُ؟ فرمووُکھ، سُہ گوٚو کۄکرِ ہُنٛد ٹھوٗل۔ ییٚلہِ کۄکرِ تل تھاوان 40 دۄہن، نہ چھُس کانٛہہ روشن دان، نہ چھُس کانٛہہ دروازٕ۔ 40 دۄہہِ بعد چھُ پھٕٹان، تتہِ چھُ اکھ پوٗت نٮ۪بر نیران، سُہ چھُ پیوراے کران، پیوراے چھُنہٕ کران کینٛہہ، سُہ چھُ خۄداے سٕنٛدِ وحدانیت گیٖت آسان گٮ۪وان۔ سُہ چھُ وَنان، پُکار پُکار کر مُلحدو، ؤنۍ تو میانہِ یِم چشمہٕ کتہِ آے، یہِ توتھ کتہِ آے، یہِ حسیٖن و جمیٖل بدن کتہِ آو، یہِ خوٗن کپٲرۍ آو؟ اگر تُہۍ 40 دۄہہِ برونٛٹھ پھٕٹرٲیِو، اتہِ نیرِ آبٕے آب، موٚٹ پہم آبا نیرِ۔ یہِ سون میون وجوٗد کتہِ آو؟ نہ اوس کانٛہہ روشن دان، نہ اوس کانٛہہ دروازٕ، نہ اوس کانٛہہ پایِپ۔ یُس یہِ کۄکر ٲس، أمۍ تہِ کانٛہہ چیٖز دٲخل کوٚر نہٕ کینٛہہ، کتہِ آو یہِ میون وجوٗد؟ سُہ چھُ پُکار پُکار کران، اکھ وحدہ لا شریٖک چھُ۔ حضرت امام شافعی علیہ رحمہ، تِمو فرموو کہِ خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ، خۄداے سٕنٛدِس خالقیتس پٮ۪ٹھ چھُ بس شہتوٗتُک پن پتر کٲفی گوٲہی دِوان۔ تُل کُلیُک پن۔ فرموس، کِتھ پٲٹھۍ چھُ حضرت؟ فرمووُکھ، یِہوٚے پن چھُ ریشم کیوٚم کھٮ۪وان، سُہ چھُ ریشم دِوان۔ یِہوٚے پن چھُ ژھاوٕج کھٮ۪وان، سۄ چھِ مٮ۪نٛگن دِوان۔ یِہوٚے پن چھُ گاو کھٮ۪وان، سۄ چھِ گُہہ کران تہٕ دۄد دِوان۔ اَمہِ کُے جوٗس چھُ ماچھ تِلُر چوٗسان، سۄ چھِ ماچھ کران فراہم۔ وۄنۍ کٔمۍ بدلوو یہِ نظام؟ مٹیٖریل اَکوے اوس، یہِ نظام کٔمۍ بدلوو؟ أمِس شہتوٗت کِس، أمِس کیٖڑاہَس کٔمۍ ووٚن، ژےٚ چھُے یہِ شہتوٗتُک پن کھٮ۪تھ کیٛاہ کرُن؟ ریشم فراہم کرُن۔ أمِس ژھاوجہِ کٔمۍ ووٚن، ژےٚ چھُے مٮ۪نٛگن دِنۍ؟ أمِس فلٲنی چیٖزس کٔمۍ ووٚن، ژےٚ چھُے یہِ نظام کرُن؟ یہِ چھُ اکھ خالقِ کائنات، یُس تمام کائناتُک نظام چلاوان چھُ۔ خۄد ہیٚکہِ نہٕ چٔلِتھ کینٛہہ، خۄد ہیٚکہِ نہٕ چٔلِتھ کینٛہہ۔ أکہِ وُنۍ اگر أسۍ نیرو، اگر نہٕ ٹریفک پُلسہٕ وٲلۍ آسن، چلیا ٹریفک نظام؟ یہِ گوٚو یہِ لۄکُٹ مۄکُٹ چیٖز، سڑکہِ ہُنٛد نظام چھُنہٕ چلان کینٛہہ۔ پانے ؤنۍ تو، یِم آفتاب چھِ منزل طے کران، تارک چھِ منزل طے کران، زوٗن چھِ منزل طے کران، پننِس وقتس پٮ۪ٹھ کھسان تہِ تہٕ لوسان تہِ۔ کٔمۍ ہیٚچھنوو یہِ؟ یہِ کُس چھُ یہِ نظام کنٹرول کٔرِتھ؟ بہرحال، اکھ چھُ یہِ چیٖز مےٚ عرض کرُن، تہٕ موضوع چھُ یہِ واریاہ وسیع۔ مےٚ کوٚر اَمہِ موٗجوٗب عرض تاکہِ یِم نوجوان، آز چھُ ہر ادارٕ تقریباً اَمیُک شکار گوٚمُت حض۔ دیہاتہٕ کینٛہہ کالجز وٲلۍ، کینٛہہ بہرحال ہایر سیکنڈری وٲلۍ فون کران، دَپان، نہ حض، یِمن علاقن منٛز چھِ بعض نوجوان مُلحد بنیمٕتۍ، باقین تہِ حض دعوت۔ یعنی تعجب چھُ انسانس گژھان کہِ دیہاتن منٛز۔ اوے کوٚر مےٚ عرض تاکہِ نوجوان خۄد، یعنی عقل تہِ، اگر انسان عقل لڑایہِ، تہٕ واقعی تٔمۍ سٕنٛز عقل دی ضروٗر گوٲہی کہِ اکھ خالقِ کائنات چھُ۔ دوٚیِم چیٖز، آخری، بہرحال، 1 منٹ روٗد ٹوٹل۔ بہٕ کرٕ عرض کہِ دوٚیِم چیٖز کوٚر مےٚ عرض، بس اکھ مانُن، زٕ نہٕ کینٛہہ۔ یتھ کائناتُک خالق چھُ صرف اکھ، زٕ نہٕ کینٛہہ۔ اگر زٕ آسن، اللہ تعالیٰ چھُ آسان دلیٖل قرآنس منٛز دِوان۔ رب فرماوان، "لو کان فیہما آلہۃ الا اللہ لفسدتا۔" میانیو بندو، اگر یتھ کائناتس واریاہ الہ آسن، واریاہ معبود آسن، واریاہ خداے آسن، لفسدتا، یہِ سورُے نظام کائنات آسہِ درہم برہم گوٚمُت۔ یہِ آسہِ مٹیومُت یہِ نظام۔ وجہ کیٛاہ؟ أکِس مُلکس شوٗبن نہٕ زٕ وزیر اعظم کینٛہہ، زٕ بادشاہ کینٛہہ۔ اکھ بادشاہ دپہِ یَکھ کٲم کرو، اکھ دپٮ۪س نہ یَکھ کٲم کرو۔ تِم ٹکرن پانہٕ ؤنۍ، مُلکُک نظام چلہِ نہٕ کینٛہہ۔ گرس شوٗبن نہٕ زٕ خاندار کینٛہہ، سکوٗلس شوٗبن نہٕ زٕ پرنسپل کینٛہہ، زٕ زِٹھۍ کینٛہہ، گامس شوٗبن نہٕ زٕ مقدم کینٛہہ۔ یتھ کائناتس کتہِ شوٗبن زٕ خداے؟ اکھ دپٮ۪کھ، یہِ اکھ انسان چھُ مےٚ صحت مند بناوُن، بیٛاکھ دپٮ۪س، نہ، یہِ چھُ مےٚ بٮ۪مار بناوُن، ہۄکھ چھُ مےٚ مالدار، ہۄکھ خداے دپٮ۪س، نہ، یہِ چھُ مےٚ غریٖب بناوُن۔ تِم لڑن خداے پانہٕ ؤنۍ، نظام کائنات روزِ یوں ہی۔ یہِ چھُ اللہ تعالیٰ اکھ آسان دلیٖل دِوان، یُس أکِس ان پڑھس تہِ سمجھ یی۔ تہٕ واقعی چھُ باریٖک یعنی یَتھ وَنان چھِنہ مضبوٗط دٔلیٖل تہِ اور آسان دٔلیٖل تہِ۔ رۄب فرمان، زِنا ہیٚکن میانیو بندو ٲسِتھ کِہیٖنۍ تہِ۔ کینٛہہ دَپان، نہ حظ، اَکوے چھُ، مگر تٔمۍ چھِ تھوڑا بہت نہ پَنٕنۍ اختیارات تقسیٖم کٔرمٕتۍ۔ رۄبَن چھِنہٕ اختیارات تقسیٖم کٔرمٕتۍ کینٛہہ۔ ہُہ گوٚو روٗد دِوَن وول، یہِ گوٚو اولاد دِوَن وول، یہِ گوٚو یا کٲم أنٛزراوَن وول۔ نہ، اللہ تعالیٰ ہَن چھِنہٕ پَنٕنۍ خزانہٕ تقسیٖم کٔرمٕتۍ کینٛہہ، پَنٕنۍ قُدرت تقسیٖم کٔرمٕژ کینٛہہ۔ تمام کائناتٕچ کایا چھِ تٔمۍ سٕے قبضۂ قدرتس منٛز۔ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ تمام کائناتُک نظام چھُ خۄد سُہ کنٹرول کران۔ سُے چھُ عزت تہِ دِوان، سُے چھُ رُسوا تہِ کران، سُے چھُ بادشاہ تہِ دِوان، سُے چھُ بادشاہت نِش محروم تہِ کران، سُے چھُ اولاد تہِ دِوان، سُے لڑکہٕ تہِ دِوان تہٕ سُے لڑکی تہِ دِوان۔ یہِ نظام چھُنہٕ اللہ تعالیٰ نہ کٲنٛسہِ پیٖرس حوالہٕ کوٚرمُت، نہ کٲنٛسہِ ڈاکٹرس حوالہٕ کوٚرمُت۔ یہِ سورُے نظام کائنات، کائناتُک نفع و ضرر پروردگارن پننِس دستِ قدرتس منٛز تھوٚومُت۔ ییٚمِس سُہ مہربان گژھِ، تٔمِس چھُ عطا کران، اور ییٚمِس سُہ یژھِ، تٔمِس چھُ عطا کران۔ تٔمِس ہیٚکہِ نہٕ کانٛہہ انسان چھیٖنِتھ۔ وۄنۍ دَپان، نہ حظ، یہِ چھُ نظام تقسیٖم گوٚمُت۔ نظام گوٚو نہٕ تقسیٖم کینٛہہ۔ یہِ ٲسۍ مشرکین مکہ عقیٖد تھاوان، أسۍ نہ حظ چھِ یِمن جُکان کینٛہہ۔ ہاں، یِمن چھِنہ کینٛہہ اختیارات میلیمٕتۍ، ما نعبدهم الا لیقربونا الی اللہ زلفیٰ۔ أسۍ کَتہِ چھِ یِہٕنٛز عبادت کران؟ بس أسۍ چھِ اَمی موٗجوٗب، تاکہِ یِمن چھِ کینٛہہ اختیارات تہٕ بہرحال اَتہِ میلہِ کینٛہہ۔ تِمو اوس دوٚپمُت، ہے، یِم چھِ ڈپارٹمنٹس رۄبن تقسیٖم کٔرمٕتۍ، یِتھ پٲٹھۍ یِم سٲنۍ بادشاہ کران چھِ۔ یہِ ہسا گوٚو ایجوکیشن منسٹر، یہِ گوٚو ہیلتھ منسٹر، یہِ گوٚو فلٲنی منسٹر تہٕ فلٲنی منسٹر۔ رۄبن چھِنہٕ پنٕنۍ اختیارات تقسیٖم کٔرمٕتۍ۔ سُہ بس تنے تنہا تمام کائناتُک خالق تہٕ مالک۔ ٲخری حدیث کرٕ بہٕ عرض، بخاری منٛز چھُ، حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ، سُہ اوس خادم تہِ حضرتن، تِمو چھِ 10 ؤرین خدمت کٔرمٕژ۔ فرمس، اے انس، اے انس بیٹا، اگر پروردگار یژھِ نا ژےٚ سۭتۍ نفعُک معاملہٕ کرُن، ژےٚ یژھی کانٛہہ نفع عطا کرُن، تمام دُنیا، تمام دُنیاہُک طاقت اگر اکٹھا گژھِ، پتہٕ دپن أمِس واتناو اکھ ذرٕ نۄقصان، انس، تمام دُنیا اکٹھا گٔژھِتھ ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ کینٛہہ۔ اگر اللہ تعالیٰ سُہ خالق کائنات یژھِ ژےٚ سۭتۍ کُنہِ نۄقصانُک معاملہٕ کرُن، کانٛہہ ضرر ژےٚ واتناوُن، تمام دُنیاہُک طاقت تہِ اگر اکٹھا گژھِ، سُہ ہیٚکہِ نہٕ اکھ ذرٕ تہِ نفع واتنٲیِتھ کینٛہہ۔ معلوم سپدیو خیر کُلُک مالک تہِ اللہ تعالیٰ اور شر کُلُک مالک تہِ اللہ تعالیٰ۔ ییٚمِس سُہ مہربان گوٚو، تٔمۍ سٕے چھُ اللہ تعالیٰ، یہِ سورُے نظام کائنات چھُ تٔمۍ سٕے قبضۂ قدرتس منٛز۔ یُس انسان تٔمِس رٲضۍ کرِ، بس تٔمۍ سٕے کُن چھُ یہِ عالم نظام، اللہ تعالیٰ نظام کائنات پھیران، یعنی تٔمۍ سٕے موافق۔ جو خوش ہے آپ تو ہر سو بہار کا عالم، وگرنہ یہ سارا عالم ہی عالم غم ہے۔ جو خوش ہے آپ تو عالم ہمارا عالم ہے، وگرنہ یہ سارا عالم ہی تباہ و برہم ہے۔ اللہ تعالیٰ کٔرِنۍ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔